السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری ٲسِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَتھ کَرن وٲلۍ أکِس شرمناک حٲدثَس مُتعلِق، یُس زَن سٲنِس کشمیٖرَس منٛز پیش چھُ آمُت۔ یہِ واقعہ بوٗزِتھ چھُ پرٛٮ۪تھ أکِس مُسلمان سُنٛد، پرٛٮ۪تھ أکِس کٲشرِ سُنٛد کَلہٕ بۄن کُن گژھان کہِ کَمَن حالاتَن منٛز چھُ وٕنکیٚس سون قوم ووتمُت، کَم حالات چھِ سٲنِس مُسلمان قومَس وٕنکیٚس گٔمتِس۔ دوستو، یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ تہٕ کشمیٖر کٮ۪ن پیرنٹَن خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ سٲنۍ چَنَل آسِوٕ کٔرمٕژ سبسکرایب، چَنَل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، کشتوارَس منٛز چھِ سانہِ أکِس معصوٗم بیٚنہِ سۭتۍ اکھ شرمناک واقعہ پیش آمُت، ییٚمہِ کہِ وجہ سۭتۍ زَن پوٗرٕ مُسلمان قومَس کَلہٕ گوٚو بۄن کُن۔ وَننہٕ چھُ یِوان کہِ یُس زَن یہِ بیٚنہِ چھِ، یہِ چھِ ٲسمٕژ أکِس سکوٗلَس منٛز پَران تہٕ تَتہِ کہِ ٹیٖچرَن چھِ أمِس بیٚنہِ سۭتۍ غلط کوٚرمُت، ییٚمہِ کہِ وجہ سۭتۍ یہِ پریگنِٹ ٲس گٔمٕژ۔ دوستو، یہِ بیٚنہِ چھَنہٕ وۄنۍ یَتھ دُنیاہَس منٛز کینٛہہ، یہِ بیٚنہِ درٛاے یہِ دُنیا ترٛٲیِتھ، مگر ییٚمۍ حیوانَن أمِس سۭتۍ یہِ حرکت کٔر، تٔمِس گژھِ پھاسہِ ہُنٛد سزا یُن دِنہٕ، تاکہِ یہِ روزِ پرٛٮ۪تھ أکۍ سٕنٛدِ خٲطرٕ سبق۔ دوستو، کمنٹَن منٛز ؤنۍزیو تُہۍ تہِ ضروٗر کہِ أمِس حیوان سٕنٛدِ خٲطرٕ کُس سزا گژھِ آسُن۔ بیٚیہِ کٔرزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چَنَل تہِ کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نیکسٹ ویٖڈیوَس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔